اللهم صل على محمد وآل محمد۔ بوزان چھِ سرمایہِ شاہ سٕنٛز ماے۔ یِتھَے کٔنۍ یہِ گنجِ کمالے، گنجِ کمال۔ بُلند اکھ صلوات۔ آسان فیروزی سۄرخ رو۔ بوٗزِتھ پانہٕ چھُ وَنُن یہِ حٲصِلو، حٲصِلو۔ یِمن یہِ لال سپان حٲصِلو۔ صلوات پٔرِو۔ سُے کُن تحویل دار خزانَے کُن تس کُن۔ عالم یلہٕ ترٲوِتھ۔ جوہر سور عالم۔ صلوات۔ نقد عملن وازن مخزن علمس خزن خٲدمے تس خٲدم۔ صلوات پٔرِو۔ خدا تہٕ رسول کٔرنو دیٖن دُنیا آباد۔ خالقس انو شفیع تہٕ وسیٖل فاطمہ زہرا سلام اللہ علیہا۔ سٲنۍ جمیع حاجات سپنن روا۔ مخصوٗص چھُ کینٛہہ حاجت مندو التماس دعا کوٚرمُت۔ یِوان یِوان تہِ کوٚر واریاہو التماس دعا۔ دوٚپُس، خالقا شفیعُن باب الحوائج جناب ابو الفضل العباس علیہ الصلوۃ والسلام۔ بیٚیہِ شفیع چھُ باب الحوائج موسیٰ ابن جعفر علیہ السلام۔ سارنٕے ہٕنٛدۍ نیک حاجات کر روا۔ مےٚ حقیٖرس سان، صاحبِ نظرس سان سارنٕے ہٕنٛدۍ نیک حاجات کر روا۔ مخصوٗص چھُ اکھ بیمار مدِ نظر، تٔمۍ سٕنٛدِ شفایابی باپتھ، بیٚیہِ باقین بیمارن ہٕنٛدِ شفایابی باپتھ تہِ ہدیہ امام زین العابدین علیہ السلام پرو اکھ صلوات۔ بوبس منٛز چھُ اکھ جوان اکھ بٮ۪مار، سُہ چھُ سیریس۔ تٔمۍ سٕنٛدِ شفایابی باپتھ تہِ اکھ صلوات۔ بوٗزتو بوز سُے خزانہِ کنوز رموز، بوٗزِتھ یہِ پروردگارے، پروردگارے۔ چھِ لیکھان بوٚو سُے خازنہِ کنوز رموز، پروردگار پار وار صلوات۔ یس یس یاد چھُ، یُس بند ونہِ گۄڈٕنیُک سُے۔ چھِ لیکھان بوٚو سُے خازنہِ کنوز رموز، پروردگار پار وار۔ صلوات۔ کنز العرفان اوس سُے کنز العرفان۔ صلوات۔ چھِ لیکھان پگاہ پُلہِ صراط۔ انشاءاللہ اسہِ سارنٕے دی تار، دی تارے محبان دی پروردگار سوٗزِن منشی صفدر علیہ الرحمس رحمت و مغفرت، سانٮ۪ن امواتن اسلافن سان۔ بہترین اندازس منٛز چھُن ووٚنمُت۔ بوٗزِتو سُے مولا علی، پگاہ پُلہِ صراط دی تارے محبان دی۔ تُہۍ حض ؤنۍزیو یہِ شاہِ مردانو، شاہِ مردانو، مخزن شفاعت شاہ آے گدا چھِ آمٕتۍ آگہٕ سانیو، سٲنۍ صدا بوزکھ ناگہٕ۔ سُے مولا پگاہ پُلہِ صراط محبان دی۔ مولا سٕنٛدۍ لولہٕ سٲری ہن بر زبان۔ شاہِ مردانو مخزن شفاعت شاہِ۔ جزا دِنو فاطمہ زہرا سلام۔ یِہوٚے گوٚو پَرُن۔ قبوٗل کٔرِن جناب زہرا سلام۔ زٕ وَز وَندَے بیٚیہِ وَنَے اَکہِ لَٹہِ، خدایا، اَسہِ چھَنہٕ کانٛہہ عملا۔ خدایا، شفیع چھی اہلِ بیت طاہرین علیہ الصلوۃ والسلام۔ اَسہِ کٔرۍ زِ شفاعتِ محمد و آلِ محمد نصیب۔ قبرِ منٛز کٔرۍ زِ تِہٕنٛز رفاقت نصیب۔ آے مُشکِلا پیش آمُت چھُ آگہٕ سانیو، سٲنۍ داد بوزکھ نا آگہٕ۔ یس یس حاجتا، یس یس مُشکِلا، یس یس گرس منٛز بیمار، کرِ نا اکہِ لٹہِ توسل۔ دپ آگہٕ علی مرتضیٰ خالقس یی شفیع تہٕ وسیٖل، سٲنۍ مُشکِلات گژھن آسان۔ سُے مولا صراط محبان۔ شاہ مردانو مخزن شفاعت، شاہ بس، بس، جزا دِنو فاطمہ۔ بیٚیہِ کیٛاہ وَنان ذٲکِر؟ آ محبو، یوٚدَے تُہنٛدٮ۪ن معجزن کرن شُمارے، جِن اِنسان ملک کرن شُمارے۔ پایہ نوو توتہِ لبن نہٕ کُنہِ آتہِ۔ پایہ۔ صلواتھا پٔرِو۔ جناب زہرا کٔرنو یہِ پرُن قبوٗل۔ امہِ کہِ برکت سٲنۍ جمیع حاجات سپدن روا۔ سانٮ۪ن بیمارن بخش شفا۔ بحقِ بلند اکھ صلوات۔ بوزم دعا اتہِ دلیل مخزن ہدیٰ۔ سٲری ؤنِو، یہِ روزِ جزا۔ شفیع روزِ جزا۔ صلوات۔ گنج سخاوت کنج رحمت، تھوٚد پہن یہِ رسول خدایو، رسول خدا۔ صلوات پٔرِو۔ اوس بِہِتھ مسجد اندر، یہِ سُہ بُلند پایو، محرابس دِتھ تھر سو۔ صلوات پٔرِو۔ تتھ ووت مرجِ پیٖرا فقیٖرا۔ سٲری مولا سٕنٛدۍ لول، یِم پتہٕ پتہٕ یِم تہِ ونان، رٹہِ حضرتس پایو، تھوٚد پہن، رٹہِ حضرتس پایو، رٹہِ حضرت صلوات پٔرِو۔ بڑٕ بہتریٖن پوٚرُو، جناب زہرا کٔرنو امیُک جزا عطا تۄہہِ، امہِ کہِ برکت۔ تتھ ووت تھوٚد پہن، رٹہِ حضرتس پایو۔ مرجِ پیٖرا فقیٖرا رٹہِ حضرت۔ توٚتھُے ووت، دَپوس، خۄدایا، شفیع چھُے خانہ نبوت، خانہ امامت، یِم یتھ مجلس منٛز حٲضِر، صاحبِ نظرس سان، مےٚ حقیٖرس سان، سارنٕے ہٕنٛدۍ خانہٕ کر دیٖن دُنیا آباد۔ بس عزادارانِ سیدِ شہدا۔ مسجد منٛز چھِ تشریف فرمان آفتابِ نبوت جناب محمد مصطفیٰ۔ محرابس سۭتۍ تھر دِتھ چھِ۔ توٚتھُے ووت مردِ پیٖرا فقیٖرا رٹہِ حضرتس پایو۔ محرابس سۭتۍ تھر چھُ دِتھ۔ تانۍ ژاو بر اکھ سٲیلا۔ اکھ سٲیلا ژاو برٕ۔ یِہوٚے ییٚلہِ ژاو، مگر ژاو ودان ودان۔ دربارِ رسالتس منٛز ژاو، مگر ژاو ودان ودان۔ منٛگنس تہِ چھُنہ طریٖقہٕ آسان۔ ییٚلہِ کانٛہہ پنُن زٲنِتھ گژھان چھُ، کٲنٛسہِ پنُن زٲنِتھ منٛگنہِ، چھُ أتھۍ اندازس منٛز گژھان۔ اللہ اکبر۔ یہِ ژاو، مگر دروازٕ پٮ۪ٹھے چھُ ودان ودان۔ رٹہِ حضرتس پایو، پایہِ نازنیٖنن پیوٚو جناب محمد مصطفیٰ صلی اللہ۔ پیغمبر صٲبن کٔرنس فرمٲیش، سٲیلہٕ کیازِ چھُکھ ودان؟ کیٛاہ مُشکِلات چھُے؟ کیٛاہ حاجتہ چھُے؟ کیٛاہ بٔنِتھ چھُے آمُت؟ ژٕ چھُکھ ودان زار زار۔ یہِ چھُ عرض کران، ؤلِو أسۍ تہِ گژھو سٲیِل بٔنِتھ اتھ دربارس منٛز۔ دِل پھٕٹِتھ منٛگو، خبر چھا کانٛہہ صاحبِ دِلا آسہِ مجلس منٛز، ییٚمہِ سٕنٛدِ اکہِ اوٚش قطرٕ سۭتۍ أسۍ سٲری گژھو رستگار۔ عرض کرِ آگ میانیو، تُہۍ چھِو بحرِ سخا کانہِ عطا، تُہۍ چھِو بحرِ سخا کانہِ عطا۔ ؤنِو حض، یہِ رازق العبادے کرِ۔ بحرِ سخا، اللہ اکبر۔ تُہۍ چھِو سخاوتٕکۍ سمندر، بلکہِ سخی یوت کیازِ؟ یہِ گرٕ، یِم چھِنہٕ فقط سخی کینٛہہ، یِم چھِ کریٖم۔ سخیس تہٕ کریٖمس چھِ فرق۔ سخی گوٚو سُہ شخص یُس پانس تہِ کھیٚیہِ، بیٚیِس تہِ کھیٛانایہِ۔ مگر کریٖم گوٚو سُہ، کریٖم گٔے تِم یِم پانہٕ فاقہٕ چھِ روزان، مگر بیٚیِس چھِ کھیٛاناوان، چاناوان۔ بۄچھِ ۂتِس کھیٛاناوان، پانہٕ روزان فاقہٕ، یِم چھِ کریٖم۔ تُہۍ چھِو بحرِ سخا کانہِ عطا، رازق العبادے کرِ تۄہے۔ پیغمبر صٲبن کٔرنس فرمٲیش، کیٛاہ مُشکِلات چھُے؟ وَن سا، کیٛاہ مُشکِلات چھُے درپیش؟ کیٛاہ حاجتھا چھُے؟ یہِ چھُ عرض کران، گُلۍ زٕ گٔنڈِتھ چھُ عرض کران۔ عرض کرِ آگ میانیو۔ اللہ اکبر۔ چھُس کورِ مول قرض دار۔ یس یس حاجتھا چھُ، یوٗت حض بخل کٔرِو ودنس۔ چھُس کورِ مول قرض دار۔ کٔرِتو مُرادے، یس یس مُرادا چھُ۔ لگمو نثار۔ دپوس، خدایا، أسۍ تہِ چھِ آمٕتۍ آز یتھ دربارس منٛز۔ اسہِ چھِ رنگ رنگ حاجت، أسۍ چھِ مشکلاتن منٛز ہٮ۪نہٕ آمٕتۍ۔ خدایا، شفیع چھی محمد و آل محمد، سٲنۍ مشکلات کر آسان، سٲنۍ حاجات کر روا۔ چھا کانٛہہ حاجت مندا مجلس منٛز؟ آگ میانیو مشکلا پیش آمُت چھُم، آگ میانیو۔ چھُس کورِ مول قرض دار، لگمو نثار۔ خدایا، پرٛٮ۪تھ کٲنٛسہِ کورِ مٲلِس کر کورِ بجا تہٕ آباد۔ أمِس چھِ زٕ مُشکِل۔ اکھ چھُ کورِ مول، بیٚیہِ چھُ قرض دار۔ زٕ مُشکِل أمِس شخصس۔ آگ میانیو چھُس کورِ مول قرض دار، لگمو نثار۔ پیغمبر صٲبن فرمونس، وۄنۍ کُس مُشکِلا چھُے ژےٚ؟ کُس مُشکِل گژھِ آسان گژھُن؟ یہِ چھُ عرض کران۔ کوٗر نکھٕ وٲلۍ تام قرض ادا کٔرتم نامو چھُو صاحبنا۔ اللہ اکبر۔ عرض چھُ کران، یا رسول اللہ، تۄہہِ چھو پَے بہٕ کیٛازِ آس تُہنٛدسٕے دربارس منٛز؟ اتھ چھُ وجہ۔ کیٛاہ؟ چھُنہٕ کانٛہہ ناامید گژھان دربارو، تُہنٛدِ دربار۔ آ، سبحان اللہ۔ اَتھٕ تھوٚد تُلِتھ سٲری تُلن اَتھٕ۔ تُہۍ چھِو ناچارن، ؤنِو چار سٲزیا کران چار سٲزیا۔ آمین یا اللہ۔ بس، بس، بس۔ چھِو ناچارن کران چار سٲزیا۔ بس۔ تُہۍ چھِو ناچارن کران چار۔ صبر، صبر، صبر۔ تُہۍ چھِو ناچارن کران چار۔ صبر۔ وقت مۄکلیو۔ یہِ معجز ہیٚکہٕ نہٕ اَنٛد واتنٲیِتھ کینٛہہ، اَمہِ باپتھ چھُس تۄہہِ معٲفی منٛگان، تۄہہِ دوست دارن۔ بیٚیہِ ساتہٕ آسہِ قٕسمت، انشاءاللہ بیٚیہِ ساتہٕ کرو یہِ معجز برابر۔ بس، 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 صبر، صبر۔ آز چھُ امام حسین علیہ الصلوۃ والسلام مدینہ منٛز نیران۔ ییٚمہِ ساتہٕ امیر شام ییٚمہِ دُنیا گژھان چھُ، مران چھُ، یزید چھُ تختس بیہوان، یزید چھُ سوزان ولیدس خط، ولیدس پیغام۔ بس، بس، صبر، صبر، یہِ پیغام واتناو تہٕ بس۔ یزید چھُ ولیدس پیغام سوزان۔ ولید چھُ امہِ ساتہٕ ولید بن عتبہ بن ابو سفیان، یہِ چھُ امہِ ساتہٕ مدینُک گورنر آسان، مدینُک حٲکم آسان۔ یزید چھُ سوزان أمۍ سٕے خط، دپان چھُس، اتہِ چھِ ژور بٔڑۍ سردار، عبداللہ ابن عمر، عبداللہ ابن زبیر، عبدالرحمن ابن ابو بکر، بیٚیہِ چھُے امام حسین علیہ فی الفور بیعت۔ یِمن ہٮ۪و فی الفور بیعت۔ ییٚمہِ ساتہٕ یہِ پیغام یِمن نِش واتان چھُ، یِم چھِ سٲری روضہ رسولس منٛز جمع گژھان۔ زٕ سردار چھِ ونان، أسۍ تہِ روزو پننہِ گرِ، أسۍ تھاوو دروازٕ بنٛد۔ بیٛاکھ سردار، اکھ سردار ووٚتھ، أمۍ دوٚپ، بہٕ گژھٕ فرار، مدیٖنہٕ منٛز نیرٕ۔ یہِ گوٚو مکہٕ، مکہ معظمہ۔ چوٗنٛکہِ امام حسینس تہِ اوس ولید سٕنٛدِ طرفہٕ بُلاوٕ ووتمُت، امام حسینن دوٚپ، دوٚپُن، نسا، مےٚ پزِ ولیدس نِش گژھُن، بہٕ گژھٕ ولیدس نِش۔ امام حسینن تُلۍ کینٛہہ بنی ہاشمٕکۍ کینٛہہ جوان سۭتۍ، یِمن منٛز جناب عباس علیہ الصلوۃ والسلام اوس۔ گٔے ولید سٕنٛدِس دربارس منٛز۔ یِم جوان تھٲیِن نیٚبرٕ کَنے، دوٚپُکھ، یان میٲنۍ آواز بُلند گژھِ، تُہۍ ہا أژۍزیو اندر۔ امام حسین گوٚو ولیدس نِش۔ ولید چھُ یزید سُنٛد پیغام واتناوان، یزید سٕنٛز خبر واتناوان۔ خبر کیٛاہ چھِ؟ امام حسینس ہیٚیِو بیعت۔ ییٚلہِ امام حسینن بوٗز، بس عزاداران سیدی شہدا، یہِ چھُ سفر واریاہ طویل، مگر مۄختصرن یہِ جملہٕ کر ییٚتٮ۪ن عرض۔ ییٚلہِ امام حسینن بوٗز زِ ولید چھُ ونان، ژٕ کر سا یزید سٕنٛز بیعت۔ امام حسینن دوٚپنس، ولید، ژٕ کس چھُکھ ونان، کٔمۍ سٕنٛز بیعت کر؟ سُہ چھُ یزید، بہٕ چھُس نواسے رسول خدا۔ ژےٚ چھیا خبر أسۍ کم چھِ؟ انا اہل بیت النبوہ ومعدن الرسالة ومختلف الملائكة، بنا فتح الله وبنا ختم۔ وۄنۍ کُس چھُ یزید؟ ويزيد رجل فاسق شارب الخمر وقاتل النفس المحرمة معلن بالفسوق، مثلي لا يبايع مثله۔ اللہ اکبر۔ امام حسینُن جملہٕ۔ دوٚپنس، أسۍ چھِ اہل بیت نبوہ، أسۍ چھِ رسالتٕکۍ معدن۔ اللہ اکبر۔ اسہِ پٮ۪ٹھ چھِ ملائک نٲزِل گژھان۔ سٲنِس گرس منٛز اسہِ پٮ۪ٹھ چھِ ملائک نٲزِل گژھان۔ بنا فتح الله وبنا ختم۔ خداین کوٚر دُنیاہُک آغاز سانے سۭتۍ، سانے سۭتۍ کرِ دُنیا ختم تہِ۔ اتھ برعکس یس نہٕ ژٕ ونان چھُکھ بیعت کر۔ ويزيد رجل فاسق شارب الخمر۔ یزید چھُ فاسق نفر، یزید چھُ سُہ نفر یُس شراب چھُ چٮ۪وان۔ وقاتل النفس المحرمة، سُہ چھُ بہتریٖن نفسن ہُنٛد قاتل یزید۔ سُہ چھُ فسق تہٕ فجور پھہلاوان۔ امام حسین چھُ یہِ جملہٕ ونان، مثلي لا يبايع مثله، مےٚ ہیوٗ، حسینس ہیوٗ فکر تھاون وول، حسینس ہیوٗ رفتار تہٕ گفتار تھاون وول، حسینس ہیوٗ کردار تھاون وول، مثلي لا يبايع مثله، مےٚ ہیوٗ نہ کرِ نہٕ یزیدس ہِوِس بیعت۔ سبحان اللہ۔ مےٚ ہیوٗ، یعنی قیامتس تام دیُت امام حسینن اصوٗل اسہِ برونٛہہ کنہِ تھٲیِتھ۔ دوٚپُن، اصوٗل ہا چھُ یہِ، یُس حسینی فکر آسہِ تھاوان، یُس حسینس ہیوٗ آسہِ، یُس حسین سٕنٛدِ مکتبہٕ منٛز آسہِ درٛامُت، سُہ ہیوٗ انسانا کرِ نہٕ یزیدس ہِوِس سۭتۍ بیعت۔ امِچ زِندٕ تہٕ جاوید مثال کُس چھُ؟ رہبرِ۔ وقتہٕ کِس یزیدس ووٚنُن، دوٚپنس، ژےٚ چھے نہٕ شاید وٕنہِ خبر بہٕ کمہِ مکتب پٮ۪ٹھ چھُس۔ ژٕ پَر سا گۄڈٕ، ژٕ پَر گۄڈٕ بہٕ کمہِ مکتب منٛز چھُس یِوان، ژےٚ پزی پرُن کربلا۔ ژےٚ ننی، أسۍ چھِ حسینی تہٕ حسینس ہیوٗ یُس چھُ، سُہ چھُنہٕ یزید سٕنٛز بیعت کران۔ سُہ ٲسۍتن کُنہِ تہِ دورُک، کُنہِ تہِ زمانُک یزید۔ آہا۔ بس، بس، مۄختصرن، امہِ پتہٕ چھُ امام حسین ارادٕ کران امہِ مدیٖنہٕ منٛز نیرنُک۔ یہِ ارادٕ چھُنہٕ مخفی کینٛہہ، امام حسین چھُ اعلان کران، اعلانن نیران مدیٖنہٕ منٛز، نہ کہِ ژوٗرِ ژوٗرِ نیران۔ العیاذ باللہ، امام حسین چھُ علی الاعلان نیران مدیٖنہٕ منٛز۔ ییٚلہِ درٛاو، اللہ اکبر۔ ییٚلہِ امام حسینس 12,000 نامہٕ لیکھان بے حیا کوٗفی بے کیٛاہ لیوٗکھس؟ لیوٗکھس زِ یا حسین، عالمٕکۍ سایو، تُہی چھِو عالم۔ أسۍ چھِ گُمراہ واجو دۄیہِ حظ حجدے خۄدایو، تُہۍ چھِو حجدے۔ یا حسین، تُہۍ چھِو جدِ فاطمن جان جگر، رسول خدایو، نواسے رسول خدا۔ از زُو میون فدا اتھ پرنس۔ دِیِو یا حسین کٔرِتھ سیٖنَس دُغا۔ بس عزادارانِ سید الشہداء، 12000 نامہٕ وٲتۍ۔ دپان دۄہس، أکِس دۄہس منٛز ٲسۍ 600 نامہٕ واتان۔ یوٚتتھ تام یِم گٔیہِ سمان سمان، 12000 نامہٕ چھِ امام حسینس برونٛہہ کنہِ۔ وۄنۍ کیٛاہ چھُ کران؟ یہِ آگہٕ سون امام حسین کیٛاہ چھُ کران؟ اکہِ اکہِ چھِ یِم نامہٕ پران۔ اللہ اکبر۔ آے امام حسینٕنۍ مظلوم پان۔ کیٛاہ اوس کران آگہٕ امام حسین؟ ادٕ اوس تِمن خطن پران، زار زار ودان۔ تہٕ حض ؤنِو ودان ودان، أسۍ تہِ ودو امام حسینس سۭتۍ۔ شاہ سُنٛد شہزادٕ امام حسین۔ عزادارانِ سید الشہداء، نہ یِمو نا بحرکت۔ عزادار بٔڑۍ بیہمو، آے امام حسینٕنۍ صبر بڑِ پان۔ ادٕ اوس تِمن خطن پران، زار زار ودان امام حسین۔ شاہ سُنٛد تَلہٕ حض خاکہِ بُلند دِیِو سید صٲب۔ آ ودان اوس پانو کربلا دربلا گژھکھ۔ حسین۔ چھا کانٛہہ یُس ودِ امام حسینس سۭتۍ؟ چھا کانٛہہ یُس حرکت کرِ پننہِ جایہِ؟ ادٕ اوس تِمن خطن پران، زار زار ودان امام حسین۔ ودان اوس پانو عباس نہِ پٮ۪ن کمر پھٕٹمٕتۍ۔ ادٕ اوس تِمن خطن پران، زار زار ودان امام حسین۔ یِہوٚے چھُ وقت۔ او مرگو، نہ ماتم کرن وٲلۍ کتہِ چھِ؟ ودن وٲلۍ کتہِ چھِ؟ ادٕ اوس تِمن خطن پران، زار زار ودان امام حسین۔ دپان حض بیٚیہِ وَن تَلہٕ حض ؤنِو۔ آ مرگو، تِمن کھتن پان زار زار ودان۔ کیٛاہ وَنان امام حسین؟ وَنان اوس، یہِ فرماوان اوس رسول سبحان۔ سُہ والے از پان۔ ییٚمیُک وعدٕ مےٚ بٔڈۍ بابن اوس کوٚرمُت۔ پانہٕ سُہ وقت چھُ قریب، ییٚمِچ پیشن گویی دِژ رسول خداین۔ مگر عزاداران سید شہدا، بیٚنہِ چھِ بٲے سٕنٛز امار آسان، بیٚنہِ چھِ بٲے سٕنٛز ماے آسان۔ یانہِ بوزِ جناب زینب زِ بوے حسین چھُ زار زار ودان۔ وٕچھس ییٚلہِ بیٚنہِ بیٖبی زینب ودان، وٕچھس ییٚلہِ بیٚنہِ بیٖبی زینب ودان، آیہِ لارا۔ ژھٹن ژھٹن۔ پتھر بیٚکِس مِنٹس، پتھر بیٚکِس مِنٹس۔ آیہِ لاران، ژھٹن فریادے۔ دوٚپنس، بایو، ژےٚ کوٚرُے کوٗفیو سوال، کیٛازِ چھُکھ ودان؟ وَن تہٕ بایو، ودنُک مُرادے۔ اے بایا، ژےٚ کوٚرُے کوٗفیو سوال، مگر ژٕ کیٛازِ ودان؟ یِمن کھتن کُن وٕچھِتھ کیٛازِ چھُکھ ودان؟ پانو زینب شام کڑنم پانو، سکینہ زندانس منٛز مریو۔ امہِ پتہٕ دستور چھُنا، دستور چھُ، ییٚلہِ تہِ أسۍ سفرس نیران چھِ، گۄڈٕ چھِ گژھان، کانٛہہ گژھان مٲلِس قبرِ پٮ۪ٹھ، کانٛہہ گژھان ماجہِ قبرِ پٮ۪ٹھ، پننٮ۪ن امواتن گژھان۔ امام حسین گوٚو گۄڈے روضۂ رسول خدا، روضۂ رسول اللہ گوٚو امام۔ اتہِ رٔٹٕن بٔڈۍ باب سٕنٛز قبر نالہٕ مَچہِ۔ امہِ پتہٕ چھُ زار زار ودان۔ صبر، صبر۔ ودان ودان آو غش امام حسینس۔ غش کوٚر امام حسینن۔ خوابس منٛز وٕچھُن بٔڈۍ باب رسول خدا۔ اللہ اکبر۔ عرض چھُس کران خوابسٕے منٛز۔ عرض چھُس کران، بٔڈۍ بابا، یا جدا، لا حاجة لي في رجوع إلى الدنيا، وخذني إليك وأدخلني معك في قبرك۔ اے میانہِ جدٕ، مےٚ نہ چھُنہٕ کانٛہہ تہِ حاجت وۄنۍ، بہٕ لَسہٕ ہا یَتھ دُنیاہَس منٛز، وۄنۍ نہِ تہٕ مےٚ پانَس سۭتۍ قبرِ منٛزٕے۔ بٔڈۍ باب سٕنٛز آواز ٲس، حسین، حسین، ژےٚ چھے عظیٖم کٲم کَرٕنۍ، ژےٚ چھُے عظیٖم مرتبس پٮ۪ٹھ فٲیِز گژھُن، ژےٚ چھے شہادت درپیش۔ مگر ییٚلہِ وۄنۍ اَمہِ روضۂ رسول منٛزٕ امام حسین ہیٚیہِ نیرُن، دوٚپنس، بٔڈۍ بابو، بٔڈۍ بابو، وۄنۍ سپنَے مُسافِر۔ آ بٔڈۍ بب، وۄنۍ سپنَے مُسافِر۔ مےٚ چھُم اِرادے کوفس گژھنُک۔ آ بٔڈۍ بب، وۄنۍ چھےٚ مُسافِری وٕچھِنۍ۔ وۄنۍ چھےٚ مُسافِری کربلاہس منٛز وٕچھِنۍ۔ مگر نیران نیران ییٚلہِ أسۍ تہِ کُنہِ جایہِ نیرو سفرس، أسۍ تہِ چھِ ونان التماس دعا ہے، سانہِ باپتھ کٔرۍزِ دعا۔ مگر امام حسین چھُ بٔڈۍ ببس ونان، بٔڈۍ ببا، وۄنۍ چھُ التماس، میانہِ باپتھ کٔرۍزِ دعا۔ مگر مےٚ کیٛاہ حاجتہ چھُے؟ مےٚ کیٛاہ حاجتہ؟ وٕچھِو حسینس، حسین سُنٛد عزم کوٗتاہ، حسین سُنٛد ارادٕ کوٗتاہ مضبوٗط چھُ۔ دوٚپنس، بٔڈۍ ببو، اللہ اکبر، کٔرۍزٮ۪م دعا وٲتِتھ کربلا۔ مُراد ونو بہٕ حسین سُنٛد کیٛاہ چھُ۔ مُراد چھُ یی، حسینس چھُ یی مُراد۔ مےٚ گژھِ کربلاہس منٛز علی اکبر شہیٖد گژھُن۔ مےٚ گژھِ چشمن گاش گژھُن۔ پتہٕ گژھٕ بہٕ تتھ قربٲنی پٮ۪ٹھ صبر کرُن۔ مےٚ گژھِ حضرت عباسس بازو جُدا گژھٕنۍ۔ بہٕ گژھٕ تتھ قربٲنی پٮ۪ٹھ صبر کرُن۔ احیاء دین چھُ مُراد امام حسینس۔ بٔڈۍ ببو، کٔرۍزٮ۪م دعا وٲتِتھ کربلا۔ کٔرِو حرکت پننہِ جایہِ، نیرنَے مُرادِ حسین۔ آ بٔڈۍ ببو، کٔرۍزٮ۪م دعا وٲتِتھ کربلا حسین۔ کٔرۍزٮ۪م دعا وٲتِتھ کربلا حسین۔ آ بٔڈۍ ببو، کٔرۍزٮ۪م دعا وٲتِتھ کربلا۔